پٲٹھۍ، خۄش پٲٹھۍ۔ تو لایِو سٹریٖم گٔے سٹارٹ، وٕنہِ جُڑیو نہٕ اَسہِ کٕہٕنۍ۔ گۄڈٕنٮ۪تھ کَرے مےٚ لایِو سٹریٖم، اَتہِ اوس نہٕ کیمراہٕے گژھان اوپن، تو مےٚ کوٚر سیکنڈ ٹایم لایِو سٹریٖم، وٕنہِ جُڑیو نہٕ اَسہِ سۭتۍ کٕہٕنۍ۔ خبر آواز چھِ اَصٕل پٲٹھۍ یِوان؟ جلدی ؤلِو، جلدی یار، سٲری چھِ زیران شِنٛگِتھ۔ اَتھ چھُ گۄڈٕنٮ۪تھ تھوڑا لَگان ٹایم، کیٛازِکہِ اَتھ چھِ لَگان تقریٖباً 30-40 سیکنڈ گۄڈٕنٮ۪تھ نوٹفِکیشن گژھنَس۔ تو اگر کانٛہہ جُڑیو اَسہِ سۭتۍ، مےٚ چھِ پٮ۪ٹھ کَنۍ گژھان زیٖرو شو۔ سُہ ؤنِو، آواز چھِ اَصٕل پٲٹھۍ یِوان، بہٕ چھُس اَصٕل پٲٹھۍ یِوان۔ سٲری چھِ زیران شۄنٛگِتھ، بٕے اَکھ چھُس زیران ہُشار ییٚتہِ، باقی زیران سٲری شۄنٛگِتھ۔ جُڑیوا کانٛہہ کِنہٕ نہ؟ وٕنہِ نہٕ کٕہٕنۍ یار۔ او، ترٛےٚ نفر جُڑے اَسہِ سۭتۍ۔ یُس جُڑے سُہ ؤنِن جلدی، اَصٕل پٲٹھۍ چھِ آواز یِوان، بہٕ چھُسا اَصٕل پٲٹھۍ یِوان؟ ترٛےٚ نفر جُڑے مگر کانٛہہ چھُنہٕ کینٛہہ وَنٲنی یار۔ تو آز ووٚن مےٚ، آز کَرو واریاہ ٹایمہٕ پَتہٕ لایِو سٹریٖم۔ آز آوُس بہٕ تقریٖباً، مےٚ گوٚو واریاہ ٹایم، مےٚ باسان 2 ہفتہٕ پَتہٕ آوُس بہٕ آز لایِو سٹریٖم پٮ۪ٹھ۔ مےٚ چھِنہٕ ہاوان یورٕ لایِو سٹریٖم پٮ۪ٹھ کٕہٕنۍ۔ او، 23 نفر چھِ ہاوان، 23 نفر۔ آ، بوٗے چھا ٹھیٖک؟ بَس ٹھیٖک۔ تُہۍ ؤنِو، آواز چھا یِوان اَصٕل پٲٹھۍ کِنہٕ نہ یار؟ تُہۍ ؤنِو، تیٚلہِ پَکہٕ بہٕ برٛونٛہہ کُن، اگر نہٕ کِہیٖنۍ، تیٚلہِ بیٚہمہٕ بہٕ یِتھ پٲٹھۍ ژھۄپہٕ کٔرِتھ۔ تُہۍ چھِو نہٕ وَنٲنی کینٛہہ، آواز چھا یِوان۔ وٕنکیٚنَس چھِ اَسہِ سۭتۍ 23 نفر ہاوان یورٕ جویِن کٔرمٕتِس۔ آف کورس، اچھا، آواز چھِ یِوان، اَصٕل پٲٹھۍ چھِ یِوان۔ اَوَے، اچھا، آواز چھِ یِوان۔ ہاں جی، بوے چھا ٹھیٖک؟ بَس ٹھیٖک، تُہۍ بوزنٲیِو، کیٛاہ حال چال؟ آز ووٚن مےٚ، آز کَرٕ بہٕ لایِو سٹریٖم یار۔ تو یہِ چھِنہٕ پَتہ کینٛہہ کۭتِس ٹایمَس روزِ لایِو سٹریٖم، کیٛازِکہِ اَسہِ چھُ نٮ۪ٹ ییٚتہِ واریاہ فاسٹ چَلان۔ اَکھ گوٚو فاسٹ، بیٚیہِ گوٚو واریاہ فاسٹ۔ تَوَے چھِنہٕ پَتہ کینٛہہ نٮ۪ٹ میون کۭتِس ٹایمَس روزِ۔ اَوَے بوے، اَتھ چھِ آواز چھِ یِوان۔ بہٕ چھُس اَصٕل پٲٹھۍ یِوان بہٕ۔ مےٚ ووٚن، آز کَرو لایِو سٹریٖم، بایَن سۭتۍ کَرو تھوڑا کَتھ باتھ، بیٚیہِ کیٛاہ یار۔ کیٛازِکہِ بہٕ آیَس آز برونٛٹھ تقریٖباً 10-15 دۄہ برونٛہہ اَکہِ پھِرِ لایِو۔ مےٚ گوٚمُت مٔشتٕے لایِو یِنَس۔ تو بہٕ چھُس منٛزٕ منٛزٕ یِوان زیادٕ فیس بُک پیجَس پٮ۪ٹھ لایِو، منٛزٕ منٛزٕ تَتھ پٮ۪ٹھ، ہفتَس منٛز اَکہِ پھِرِ تَتھ پٮ۪ٹھ۔ تو یوٗٹیوٗب چھُ مےٚ مٔشتٕے گوٚمُت لایِو کَرُن یار۔ السلام علیکم بھائی مرتضیٰ فیاض۔ وعلیکم السلام، کیسے ہو برو؟ Love from Budgam. شُکریہ بھائی، شُکریہ دِل سۭتۍ۔ فیصل چھُ وَنان، اَوَے بوے۔ اذان چھُ وَنان، ٹھیٖک ہو؟ بَس ٹھیٖک۔ آپ کہاں سے؟ نادِش نِدٲیِش کیٛاہ تام۔ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ سمارٹ ہسا برو۔ اچھا، بہٕ چھُس سمارٹ۔ پَزِ ہا کِنہٕ اَپزِ یِتھَے پٲٹھۍ چھُو کَران یار؟ تو تُہۍ ؤنِو، تُہۍ کَتہِ چھِو؟ وٕنکیٚنَس چھِ اَسہِ سۭتۍ جُڑِتھ، خبر ییٚتہِ چھِنہٕ ہاوٲنی کٔژ چھِ جُڑِتھ۔ تُہۍ ؤنِو، تُہۍ کَتہِ پٮ۪ٹھ چھِو، یعنی کَمہِ ڈِسٹرکٕکۍ چھِو مےٚ سۭتۍ وٕنکیٚنَس جُڑِتھ میٛٲنِس لایِو سٹریٖمَس پٮ۪ٹھ؟ ٹھیٖک چھُو بویا عادل وانی؟ بَس بوے ٹھیٖک، ژٕ بوزناو، ژٕ کَر ٹھیٖک؟ تو گۄڈٕنٮ۪تھ کٔر مےٚ لایِو سٹریٖم، ییٚتہِ اوس نہٕ کانٛہہ جُڑُے مےٚ کَرے سٲری چھِ شۄنٛگمٕتۍ یار، بٕے اَکھ چھُس ہُشارَے۔ السلام علیکم برو، برو ٹھیٖک ہو؟ او جِگر ٹھیٖک، تُہۍ بوزنٲیِو، کھانا کھایا؟ بَس اَسہِ کھیوٚو، تُہۍ بوزنٲیِو۔ اوکے، میں پُلوامہ۔ اچھا، پُلوامہِ چھِو تُہۍ روزان، تیٚلہِ گوٚو اَصٕل۔ پُلوامہِ پٮ۪ٹھ چھِ اَسہِ سۭتۍ جُڑِتھ بڈگام۔ اچھا، بڈگامہِ پٮ۪ٹھ چھِ زاہد بھائی اَسہِ سۭتۍ جُڑِتھ۔ I am also from Kupwara, سارا جان۔ کَتھ جایہِ چھُو کۄپوارِ روزان؟ کیٛازِکہِ بہٕ تہِ چھُس کۄپوارِ روزان، تَوَے یار۔ بیٚیہِ ؤنِو تُہۍ، گرم کوٗتاہ چھُ یار؟ ییٚتہِ چھِ زبردست تۭر، سمجھے چھِنہٕ یِوان یار۔ ان کو بولو ابھی FB page آنا۔ طاہر بٹ۔ اوکے، یہِ چھُ وَنان، اَمہِ پَتہٕ ییٖزِ یَتھ پٮ۪ٹھ فیس بُک پیجَس پٮ۪ٹھ لایِو۔ اَمہِ پَتہٕ کَرٕ بہٕ فیس بُک پیجَس پٮ۪ٹھ لایِو، کیٛازِکہِ بہٕ چھُس نہٕ زیادٕ یوٗٹیوٗبَس پٮ۪ٹھ کَران لایِو سٹریٖم کینٛہہ۔ 8-10 مِنَٹ کَرو یوٗٹیوٗبَس پٮ۪ٹھ لایِو سٹریٖم، پَتہٕ کَرو أسۍ فیس بُک پیجَس پٮ۪ٹھ کَتھ۔ اگر یَژھان چھِ تَتھ پٮ۪ٹھ کانٛہہ جویِن کَرُن، سُہ ہیٚکہِ آرام سۭتۍ جویِن کٔرِتھ، کیٛازِکہِ تَتھ پٮ۪ٹھ چھِ أسۍ اَصٕل پٲٹھۍ کَران لایِو سٹریٖم۔ تَتھ تہِ چھِ ناو کٲشُر بوے فیس بُک پیجَس تہِ۔ سارا جان چھُ وَنان ہندوارہ۔ اچھا، تُہۍ چھِو ہندوارہ روزان۔ عدنان چھُ وَنان، بہٕ چھُس روزان سرینگرٕ۔ تیٚلہِ گوٚو ٹھیٖک۔ I am also from Kupwara, شُکریہ۔ کیوٗٹ چھُ وَنان، کیوٗٹ کیٛاہ تام، یہِ چھُ وَنان، بہٕ چھُس بڈگٲمۍ روزان۔ اچھا، تیٚلہِ گوٚو ٹھیٖک۔ طاہر چھِ لیکھان، تھاو وٕنہِ کِنہٕ اِنَر چھِ نوٚو أنۍمٕژ؟ اِنَر حظ چھِ مےٚ نوٚو أنۍمٕژ پَرسٕے یار، یہِ چھُنہٕ نوٚو، اَتھ گوٚو واریاہ ٹایم، تو آز لٲج مےٚ، تَوَے بہٕ چھُس سارنٕے یَژھان ہاوُن، مےٚ چھِ اِنَر أنۍمٕژ۔ کھوژیا ضد، ژٕ وَن ضد کھوژیا یار۔ نادیش چھِ وَنان، بہٕ چھُس جوٚمہِ روزان۔ نہیں برو، یہاں تو گرمی ہے بہت۔ اچھا نادیش، مطلب، تَتہِ چھِنہ جوٚمہِ ذرا اُردو لینٛگویج زیادٕ کَران یوٗز۔ بہٕ چھُس کشمیٖری منٛز ویٖڈیو بَناوان، تۄہہِ کَپٲرۍ، تۄہہِ چھُوا میٛٲنۍ لینٛگویج یِوان سَمٕجھ کشمیٖری؟ I am also from Budgam. اچھا، بڈگامہِ چھِو تُہۍ روزان، تیٚلہِ گوٚو اَصٕل۔ زیادٕ چھِ مےٚ واریاہ سبسکرایبٲرٕس زیادٕ بڈگامہِ پٮ۪ٹھ چھِ زیادٕ، بیٚیہِ چھِ مےٚ سرینگرٕکۍ واریاہ، بیٚیہِ چھِ مےٚ پُلوٲمِکۍ۔ پننہِ ڈِسٹرکٕکۍ چھِنہٕ مےٚ تیٖتۍ کینٛہہ یار۔ یہِ کیٛازِ مطلب یار، مےٚ نہٕ یہِ سمجھ یِوان کینٛہہ۔ کُس تام چھُ وَنان بہٕ چھُس بانڈی پورہ پٮ۪ٹھ۔ اچھا، بانڈی پورہ پٮ۪ٹھ چھُو تُہۍ۔ بیٛاکھ روی رینا تہِ چھُ کُس تام وَنان بہٕ چھُس بانڈی پورہ روزان، تیٚلہِ گوٚو اَصٕل۔ بانڈی پورہ چھِو تُہۍ روزان۔ فیضان چھُ وَنان، "پلیز اپنا کانٹیکٹ نمبر بولیے۔" اوکے جگر، چانہِ کھۄچا یار۔ اقرا جان چھِ وَنان، بہٕ چھُس روزان شوپیان۔ اچھا، شوپیان چھِو تُہۍ روزان۔ سانہِ ڈِسٹرکُک چھا ییٚتہِ کانٛہہ؟ کۄپواریُک چھا کانٛہہ ییٚتہِ؟ کۄپواریُک چھا ییٚتہِ کانٛہہ کِنہٕ نہ؟ تۭر چھِ زبردست یار، زبردست یار۔ اَتھَن چھِ یِتھ پٲٹھۍ اِفیکٹ گژھان یار۔ مےٚ چھِ بٕلاوَرَس سۭتۍ تھٲومٕتۍ وٕنکیٚنَس اَتھ۔ تۭر چھِ زبردست یار۔ تُہٕنٛدِ سایڈٕ چھا تۭر کِنہٕ نہ؟ پوٚز ؤنۍزیو۔ کِنہٕ مے چھِ ییٚتی تۭر یار؟ عابدہ خان چھُ وَنان، "میں ہوں۔" اچھا، ژٕ چھُکھ سٲنِس ڈِسٹرکَس منٛز روزان، تیٚلہِ گوٚو اَصٕل یار۔ اوکے، طاہر چھُ وَنان، "اوکے، میرے کو 9:30 کال کرنا، ان کو بولو 9:15 آئیں گے ہم۔" نہ، أسۍ کَرو 9، بِلکُل، بہٕ وَنَے نا کٔژِ بَجہِ کَرو أسۍ لایِو سٹرٛیٖم پیجَس پٮ۪ٹھ۔ وٕنکیٚنَس کیٛاہ بَجے؟ 8:50۔ 9:15، 9:15 کَرو أسۍ فیس بُکَس پٮ۪ٹھ لایِو سٹرٛیٖم۔ ژٕ روٗزِ طاہر صٲبا تیار۔ جویِن کٔرۍزِ جلدی۔ ژٕ چھُکھ نہٕ پَتہٕ جویِنٕے کَران یار، تَتھ پٮ۪ٹھ کَرو أسۍ سیوٚد جویِن لایِو سٹرٛیٖم۔ عمر مجید چھُ وَنان، "بھائی کیسے ہو؟" جِگر کَڑان دۄہا دۄہا، تُہۍ بوزناو۔ جے کے راوُنٛڈٲرٕس جُڑے اَسہِ سۭتۍ۔ اللہ قسم، ابھی یہاں مجھے فین چلتی ہے یہاں۔ اچھا، اچھا، فین چلان یار۔ او، ییٚتہِ چھِ بٕلاوَر، بہٕ ہاوَے ژےٚ بٕلاوَر تہِ، أکہِ بٕلاوَر یار۔ تۄہہِ چھُو فین اَتہِ چلان یار، ہاں؟ یہِ گوٚو غلط یار، یہِ گٔے اَسہِ سۭتۍ نااِنصٲفی، کیٛازِکہِ اَسہِ چھِ تۭرِ منٛز، تُہۍ چھِو وٕنکیٚنَس یار، اَتہِ وٕچھ نہٕ یار، لایٹٕے کیٛاہ گوٚو، لایٹے گٔے یار۔ ویٹ کٔرِو اَکھ رَژھ، wait, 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 wait. Light گٔے، لایٹ۔ اَکھ رَژھ کٔرِو ویٹ۔ ہیلو برو، کیسے ہو؟ کشمیری ریئیکشن راؤنڈرز۔ جگر، ٹھیٖک چھُکھا؟ کیٛاہ حال چال؟ چون چھُ مےٚ زبردست پھیران۔ یَتَتھ چھُ مےٚ کیٛاہ تام دُب دُب گژھان۔ ژٕ چھُکھ نہٕ آز فونٕے کران یار۔ اسلامک کویٖن چھِ وَنان، "میں بھی کپوارہ سے ہوں۔" اچھا، یُس کۄپوارِ پٮ۪ٹھ چھِ، سُہ ؤنِو جلدی یار، کَتہِ پٮ۪ٹھ چھُ، یعنی وِلیج؟ بہٕ وَنہٕ، کانٛہہ ما چھِ مےٚ ہمساے ومساے یار۔ میں دمبل ہوں، میں دمبل سے ہوں۔ سُہ کیٛاہ گوٚو؟ ڈمبل، ڈمبل، ہا؟ مےٚ نہٕ پَے کِہیٖنۍ سُہ کَتہِ چھِ یار۔ ژٕ وَن مےٚ جلدی کَتہِ چھِ یار، ڈِسٹرکُک ناو وَن یار۔ میں لولاب سے۔ اچھا، لولاب چھُو تُہۍ روزان۔ کَتھ جایہِ چھُو لولاب روزان؟ بھائی، آپ کیا کام کرتے ہو؟ بہٕ چھُس پرٛٮ۪تھ کینٛہہ کران، یہِ ژٕ وَنکھ تہِ چھُس بہٕ کران۔ مذاق ہوا، یُتھُے بہٕ چھُس پَران ٹُویلتھَس۔ کیٛاہ چھُ وَنان راسِک بھائی میری جان، شُکریہ جگر، شُکریہ۔ اورٕ ما پیوٚو شیٖن؟ نہ، یورٕ پیوٚو نہٕ شیٖن کِہیٖنۍ، یَپٲرۍ آو تاپھ زبردست۔ وۄنۍ زَن چھِ تۭر تہِ، تاپھ تہِ چھِ۔ لال پورہ، اچھا، لال پورہ چھِو تُہۍ روزان، تیٚلہِ گوٚو اَصٕل۔ یہ پرابلم ہے کشمیر میں، پاور نہیں ہوتا ہے۔ مسا مسا دَڑیٛاو وٕنکیٚنَس پاور یار۔ تو موبایل تہِ چھِ مےٚ ڈیڈ، موبایل کٔژ پٔرسَنٛٹ چھِ؟ 17%۔ فی الحال نیرِس ٹایم۔ پاور چھُنہٕ تِتھ پٲٹھۍ ییٚتہِ دَڑان کینٛہہ۔ پھٮ۪رَن کَتہِ چھی؟ پھٮ۪رَن، بہٕ چھُس نہٕ زیادٕ لاگان پھٮ۪رَن کینٛہہ۔ نہ، پھٮ۪رَن ہا چھُس بہٕ لاگان دۄہَس یار۔ ژیٖرۍ چھُس بہٕ تھاوان کٔڑِتھ یار۔ ژیٖرۍ کیُتھ پھٮ۪رَن چھُس بہٕ لاگان۔ کَمرَس منٛز کوٚر دروازَس لاک تہٕ بیوٗٹھ ٹٮ۪نشَن وَرٲے تٔتۍ سۭتۍ یار۔ آپ کہاں سے ہو؟ اسلامک کویٖن، بہٕ چھُس کۄپوارِ روزان۔ آپ میرے ساتھ شوٗٹ کران کیٛاہ تام۔ ژٕ کَرکھا مےٚ سۭتۍ شوٗٹ؟ مطلب، أمۍ سُنٛد وَننُک چھُ یی، ژٕ کَتہِ چھُکھ روزان یار؟ عٲش کر، عٲش کٔرِتھ بہٕ کَرٕ۔ آپ کہاں رہتے ہو؟ بیٛاکھ لیکھان کُس تام۔ کۄپوارِ روزان، کۄپوارِ یار، ڈِسٹرک کۄپوارِ۔ اسلامک کویٖن چھُ وَنان، کپوارہ کہاں پہ؟ مطلب، کۄپوارِ کَتھ جایہِ چھُکھ ژٕ روزان؟ بہٕ کۄپوارِ ییٚتی روزان، نزدیٖکھٕے اورٕ یورٕ، 5-6 کِلوٗ میٖٹر پراپر کۄپوارِ پٮ۪ٹھ دوٗر۔ I subscribed your channel. شُکریہ جگر، شُکریہ۔ دِلہٕ سۭتۍ شُکریہ، ژےٚ کٔرٕتھ میٛٲنۍ چینل سبسکرایب۔ 50,000 چھُنہٕ مگر کَرٲنی کمپلیٖٹ یار، 50,000 گژھن یار۔ ہر بات پر یار، یار۔ یار، یار چھُ مےٚ گوٚمُت عادت، اَتھ کیٛاہ کَرو یار؟ مےٚ چھِ واریاہ وَنان، "ژٕ کیٛاہ کَران یار، یار؟" مےٚ چھُ گوٚمُت عادتھٕے۔ مجھے جانتے ہو اباؤٹ کشمیر؟ نہ جِگر، بہٕ کَتہِ زانَتھ؟ مےٚ ما اوس، اَتہِ ما چھِ چون فوٹو ہٲوِتھ، نہ زانہٕ ہَتھ بہٕ یار۔ کیٛاہ چھُ یہِ ناو یار؟ 10 مِنَٹ گٔے اَسہِ لایِو سٹرٛیٖم پٮ۪ٹھ، پَتہ یا لوٚگ نہٕ یار، 8:54، 9:54 تام کَرو لایِو سٹرٛیٖم۔ ہا، شاکر چھُس۔ اچھا، کُس شاکر؟ شاکر، کَتہِ چھُکھ روزان؟ مےٚ نہٕ پَے واللہ کینٛہہ کُس شاکر۔ یہِ کیٛاہ چھِ وَنان؟ نوفا کیٛاہ تام، نوفا چھِ وَنان، میسیج اِگنور کیوں کرتے ہو؟ نہ، بہٕ یُس میسیج چھُس وٕچھان، سُہ چھُس بہٕ کَران پِک۔ چٲنۍ میسیج وٕچھ نہٕ مےٚ أتھۍ پٮ۪ٹھ کینٛہہ۔ اس سے آپ کو کیا فائدہ ہے؟ مطلب کس سے؟ ژٕ وَن مےٚ یار، بہٕ وَنَے ییٚتی یار، لایِو یار جواب۔ خان کرٛیشن چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ ایباوُٹ کشمیٖر چھُ وَنان، سکوٗلَس منٛز چھُکھ مےٚ سۭتۍ آسان شاکر۔ سکوٗلَس منٛز کُس چھُ آسان مےٚ سۭتۍ شاکر؟ شاکر، مےٚ نہٕ پَے کینٛہہ۔ مطلب، یہِ وَن ژٕ ادا، ژٕ چھُکھا سٲنۍسٕے سکوٗلَس پَران؟ اَسہِ چھُ کیٛاہ تام پَگاہ کیٛاہ تام پارٹی تَتہِ، تیٚلہِ وَن، تیٚلہِ گژھٕ بہٕ تہِ سکوٗل یار پَگاہ۔ ژٕ وَن مےٚ کیٛاہ پارٹی چھِ یار، مےٚ نہٕ پَے کینٛہہ، مےٚ بوٗز۔ جے کے رونڈورس چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ ژٕ کَتھ کلاسَس چھُکھ پَران؟ بہٕ پَران 12تھس۔ کُس سا وَنان، ژٕ کیٛاہ اَپزی اَپڈیٹ چھُکھ دِوان؟ نوفا چھُ أمِس ناو یار۔ بہٕ کیٛاہ اَپزی اَپڈیٹ چھُس دِوان؟ ژٕ ہٮ۪کَکھ میون ویٖڈیو چیک کٔرِتھ، منٛزٕ مےٚ ووٚنا کینٛہہ غلط کَتھ وَنے مےٚ کُنہِ جایہِ؟ نہ، بہٕ چھُس قبرِستانَس منٛز روزان، خۄدا بَچٲیِنَے۔ وَن ژٕ ناو کیٛاہ چھُے، مےٚ نہٕ پَے کینٛہہ واللہ۔ ژٕ وَن مےٚ ناو کیٛاہ چھُے تو مےٚ یہِ سَمٕجھ ژٕ کُس چھُکھ۔ مجھے رِپلاے کرو۔ عمر مجید، عٲش کٔرِتھ جِگر، مےٚ وٕچھ نہٕ چٲنۍ عیٖز کالَس کوٚمٮ۪نٛٹ کِہیٖنۍ، بہٕ چھُس چٲنۍ کوٚمٮ۪نٛٹ تہِ پِک کَران۔ ژٕ وَن مےٚ یار، ژٕ ہا چھُکھ جِگر لَگان، ہے جِگر ہا جِگر۔ نفرا اَکھ ہا چھُ گوٚوُے لایِو سٹریٖم پٮ۪ٹھ یار، سُہ اوس جلدی یِوان یار۔ بارہمولہُک نفرا اَکھ، سُہ چھُنہٕ آز لایِو سٹریٖم پٮ۪ٹھ کُنی یار۔ تو، اوکے بھائی، میں کھانا کھاؤں گی۔ وۄنۍ ہا چھِ سُل یار، مےٚ کھیوٚو ٲدۍ پانہٕ، بہٕ چھُسے وَنان تۄہہِ چھُو وۄنۍ سُل۔ واٹس ایپ کِنۍ کٔر مےٚ میسیج، ایباوُٹ کشمیٖر چھُ وَنان۔ مےٚ چھُ واٹس ایپَس فلایٹ موڈ، اَتھ یی نہٕ وٕنکیٚنَس میسیج کِہیٖنۍ۔ My favourite YouTuber چھُ وَنان کُس تام۔ شُکریہ، شُکریہ، بہٕ گوٚوسے زبردست خۄش، ژےٚ ووٚنُتھ مےٚ my favourite YouTuber. ژٕ چھُکھا اَپزی یِتھَے پٲٹھی کَران تعریٖف کِنہٕ پَزی یار؟ سٹریٖم کیٛاہ چھِ اِنوسٮ۪نٛٹ گٔرل؟ مےٚ چھِ آرٹٕس، آٹو آٹو یار سٹریٖم۔ تۄہہِ کیٛاہ چھُو سٹریٖم؟ آپ اچھے انسان ہو، لیکن جھوٹے نیوز مت چڑھاؤ بھائی۔ او یار، مےٚ کُس اَپزی نیوز ؤنۍ؟ ژٕ وَن مےٚ، ژٕ کر میون ویٖڈیو چیک، سٲری ویٖڈیو، کۭتیٛاہ ویٖڈیو چھِ مےٚ وٕنِس تام کھٲجمٕتۍ۔ تُہۍ ؤنِو، کُنہِ جایہِ ووٚنا مےٚ کینٛہہ غلط وٲڈ؟ مطلب، غلط اِنفارمیشن دِژا مےٚ کُنہِ ویٖڈیوَس منٛز؟ منٛزٕ وٕچھ ژٕ ویٖڈیو آرام سۭتۍ، پَتہٕ وٕچھ مےٚ ما ووٚن کُنہِ جایہِ کینٛہہ غلط۔ بس۔ مجھے رِپلاے کرو بھائی زاہد۔ وَن سا جِگر، بہٕ چھُس رِپلاے کران۔ KGM کب آؤ گے؟ KGM کیٛاہ گوٚو؟ KGM کَتہِ گوٚو؟ KGM تہِ چھا کانٛہہ گام یار؟ جلدی وَن مےٚ، بہٕ تہِ اَمہٕ تیٚلہِ تُہُنٛد۔ یہ ویڈیو بنانے سے آپ کو کیا ملتا ہے؟ بتائیے، ویڈیو بنانے سے میرے کو کیا ملتا ہے؟ تُہی ؤنِو أمِس جواب، ویڈیو بنانے سے میرے کو کیا ملتا ہے؟ یہِ چھُ وَنان یار، مےٚ کوسچن ترٛوو کٔمۍ تام۔ نہیں راسِک بھائی، آپ کے ویڈیو سچ ہوتے ہیں، شکریہ۔ راتھ اوسُکھ وَنان شوٗٹَس گژھو، وٕنکیٚنَس چھُکھ وَنان بہٕ زانہٕ۔ اچھا، اچھا، مےٚ پیوٚو یاد، ژٕ چھُکھ ہُہ، ژٕ چھُکھ ہُہ جِگر یار۔ مےٚ پیوٚو وۄنۍ یاد یار، بہٕ اوسُس وَنان یہِ کُس۔ تو گژھو شوٗٹَس یار، شوٗٹَس تہِ گژھو، ژٕ مہ بَر ٹٮ۪نشَن کِہیٖنۍ۔ کیٛاہ تام وَنان صُبحٲے چھِ سکوٗلَس پٮ۪ٹھ کیٛاہ تام پارٹی، ژٕ وَن مےٚ کیٛاہ پارٹی چھِ، تیٚلہِ اَمہٕ نا بہٕ تہِ صُبحٲے سکوٗل۔ بہٕ گوس یُہُس ؤریَس منٛز دِژ مےٚ زٕ دۄہ سکوٗل، تو تیٚلہِ گژھٕ بہٕ پَگاہ تہِ سکوٗل، کیٛاہ پارٹی چھِ یار؟ کیٛازِکہِ ییٚلہِ پارٹی آسہِ، تیٚلہِ یی مَزٕ یار، الگٕے مَزٕ، الگٕے مَزٕ۔ بیٚیہِ بَنہِ وِلاگ اَکھ اَپٲری فِٹ آیَس منٛز۔ اچھا راسِک بھائی، آپ رِپلائی ہی نہیں دیتے ہو، کھانا کھاتا ہوں۔ اچھا، بہٕ چھُس دِوان رِپلاے۔ بَتہٕ ما کھےٚ فِلحال کینٛہہ، وۄنۍ چھُ سُل، بَتہٕ کھٮ۪کھ آرام سۭتۍ۔ ژٕ چھُکھ شُر باسان۔ بہٕ چھُس لۄکُٹ پیوٗنٛت اکھ، پَزی یار، مےٚ کیٛاہ یار، شُرے چھُس تہٕ۔ بہٕ چھُس ہا پَزی شُر باسان، بھاے، اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، بہٕ چھُسا شُر باسان۔ اَصٕل پٲٹھۍ وٕچھِو، اَصٕل پٲٹھۍ۔ نِمان تہِ، ہیوٚر کُن تہِ، بۄن کُن تہِ۔ بہٕ چھُسا شُر باسان؟ تو توتہِ وَنو بہٕ تۄہہِ، اَمہِ پَتہٕ چھِ مےٚ گژھُن پیجَس پٮ۪ٹھ لایِو، تَتھ پٮ۪ٹھ چھِ اَصٕل پٲٹھۍ یِوان مَزٕ کَرنَس لایِو سٹریٖم فیس بُک پیجَس پٮ۪ٹھ، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ جویِن کٔرِتھ۔ کٲشُر بوے چھِ مےٚ، آ، کٲشُر بوے چھِ پیجَس پٮ۪ٹھ مےٚ ناو، تو تَتھ پٮ۪ٹھ چھِ لایِو سٹریٖم کَرنَس یِوان مَزٕ۔ بیٚیہِ چھِ تَتھ پٮ۪ٹھ أسۍ جویِن کَران اَصٕل پٲٹھۍ۔ تو یُس یَژھان چھُ یُن، 9 بجے 15 مِنَٹ یِمو أسۍ تَتھ پٮ۪ٹھ لایِو۔ یَتھ پٮ۪ٹھ چھُس نہٕ بہٕ خاص یِوان کِہیٖنۍ یوٗٹیوٗبَس پٮ۪ٹھ۔ لَو فرٛام کُلگام، اچھا، یہِ چھُ وَنان KGM گوٚو کُلگام، اچھا، کُلگام کَپٲرۍ گوٚو؟ مےٚ نہٕ پَے کینٛہہ۔ مطلب، سرینگر چھُ مےٚ مگر یُن کَر؟ 29مہِ چھُ مےٚ سرینگر یُن یار۔ سرینگرُک چھا اَسہِ سۭتۍ وٕنکیٚنَس کانٛہہ؟ لایِو سٹریٖم پٮ۪ٹھ چھا کانٛہہ سرینگرُک کِنہٕ نہ؟ ٲدۍ پٮ۪ٹھ تھٲے مےٚ بٕلاورَس سۭتۍ یِم اَتھٕ، مگر یِم چھِنہٕ گژھان وٕچھِنۍ کِہیٖنۍ۔ تُہۍ وٕچھِو پانَے یار، وٕچھِو پانَے یِم چھا وٕچھِنۍ کِنہٕ تُرٕنۍ۔ خوش رہو بھائی نوفا، شُکریہ دِل سۭتۍ، مگر تُہۍ چھِو وَنان ژٕ چھُکھ اَپزی، یہِ اَپزی نِوٕز دِوان۔ یوٗٹیوٗبَس مَزٕ ہو زبردست۔ بہٕ ما گژھٕ ایڈ لایِو پٮ۪ٹھ؟ لایِو پٮ۪ٹھ نہ، مےٚ کَتہِ تھوٚو، یَتھ چھِ سُہ آپشن آمُت، مگر اگر گۄڈٕنیتھٕے کَرے مےٚ ژےٚ اِنوایِٹ، تیٚلہِ ہٮ۪کَکھ ژٕ ایڈ گٔژھِتھ۔ جگر آپ کال نہیں لگ رہی ہیں۔ وٕنکیٚنَس چھُس لایِو سٹریٖم پٮ۪ٹھ، یہِ چھُ وَنان کشمیٖری بلاسٹر، ژےٚ چھی نہٕ کالَے لگان، مےٚ چھُ یَتھ تھوٚمُت ڈایوٲٹ وٕنکیٚنَس تَوَے۔ آپ کے گھر میں ایک دن چوہا تھا، ییٚتہِ آو دۄہَے دۄہَے آسان یار۔ بیٹا آپ تعلیم حاصل کرو، خدا آپ کو سلامت رکھے، آمین۔ تُہُنٛد گژھِ دُعا آسُن، بہٕ چھُس پَران، تُہُنٛد گژھِ صرف دُعا آسُن، باقی پَتہٕ چھِنہٕ کِہیٖنۍ نامُمکِن۔ زِٹھٮ۪ن ہُنٛد گژھِ دُعا آسُن، کٲنٛسٮ۪ن ہُنٛد تہِ گژھِ دُعا آسُن، زِٹھٮ۪ن ہُنٛد تہِ۔ میں پاکستان سے ہوں، عمر مجید۔ اچھا، ژٕ چھُکھ پاکستان پٮ۪ٹھ۔ شُکریہ اَسہِ سۭتۍ جُڑنہٕ خٲطرٕ۔ FB live کرنا ہے آج، کشمیٖری بلاسٹر۔ مےٚ چھُ کَرُن FB live, مگر مےٚ چھُ کَرُن یور أکِس فرٛٮ۪نٛڈَس سۭتۍ۔ تٔمۍ چھُ مےٚ ووٚنمُت، آز ییٖزِ لایِو مےٚ سۭتۍ یار۔ مےٚ دوٚپمَس، وۄنۍ کیٛاہ، آز یِمو ژےٚ سۭتۍ، ژٕ گژھکھ نہٕ ناراض۔ آپ کا نام کیا ہے اور کہاں سے ہو؟ کہاں سے ہو؟ مےٚ چھُ ناو بٹ راسِک، بہٕ چھُس روزان کۄپوارِ۔ کۄپوارِ چھُس بہٕ روزان۔ JK18 گوٚو کۄلگام۔ اچھا، JK18۔ YouTube سے پیسہ نہیں ملتا ہے۔ بیٚیہِ چھا کٲنٛسہِ کانٛہہ کومٮ۪نٛٹ کٔرمٕژ؟ پَتہٕ چھِو تُہۍ وَنان، ژٕ چھُکھ یہِ، ژٕ چھُکھ نہٕ کومٮ۪نٛٹے سانہِ پِک کَران۔ اللہ آپ کو سلامت رکھے، آمین۔ میں جاتا ہوں راسِک بھائی، اللہ حافظ، اللہ حافظ۔ ژےٚ چھُے بَتہٕ کھیوٚن، کھےٚ عٲش کٔرِتھ۔ مطلب، بیٛاکھ چھُ وَنان عمر مجیٖد، کیٛاہ تام کوسچن، یہِ چھُ وَنان، کرکٹ میچ میں آپ کس کو سپورٹ کرتے ہو، انڈیا ورسز پاکستان؟ بہٕ چھُس نہٕ بایا کٲنٛسے سپورٹ کران۔ بہٕ گٔیَس آز پانہٕ واریاہ ٹایمہٕ پَتہٕ درٛایَس بہٕ گَرِ، آز اوس تاپھ، گٔیَس بیٹ بال گِنٛدنہِ۔ نہ، راتھ ییٚلہِ بہٕ گِنٛدنہِ گوٚوُس تہٕ لوٚگُس بہٕ گِنٛدنہِ یار، بال آیہِ مےٚ کُن، مےٚ کٔر ٹٕکھ، مےٚ لوٚگ برٛکھ، گوٚو موبایل رَبہِ منٛز تہٕ کھوٚتُس بہٕ اورٕ۔ تہٕ وۄنۍ بیوٗٹھُس بہٕ تھوڑا دوٗر، وۄنۍ دوڑیوُس بہٕ بیٚیہِ بالہِ پَتہٕ، پَتہٕ لوٚگ بیٛاکھ برٛکھ۔ مےٚ چھِ یَپٲرۍ تہِ لَگان، پٔتۍ کِنۍ تہِ لَگان، یَپٲرۍ کَمرَس یار۔ آز گوٚوُس بہٕ بیٚیہِ گِنٛدنہِ، گَرِ کَریکھ بے عزتی، گِنٛدنہِ ما گژھ کِہیٖنۍ، تو آز تہِ لوٚگ مےٚ برٛکھ۔ خبر کُس تام چھِ بد دُعا کَران یار، کیٛاہ کَرو؟ باقی کرکٹ میچَس منٛز کُس چھُ مےٚ فیورِٹ؟ فیورِٹ ہا چھِ مےٚ اَکھ زٕ یار۔ لایِو سٹریٖم پٮ۪ٹھ وَنہٕ نہٕ بہٕ کِہیٖنۍ، یہِ وَنہٕ بہٕ تِمنٕے۔ وٕنکیٚنَس کٔژ نفر چھِ اَسہِ سۭتۍ جُڑِتھ؟ 22 نفر چھِ وٕنکیٚنَس اَسہِ سۭتۍ جُڑِتھ۔ نایِس نیم کیوٗٹ کٔمیٖنی چھِ وَنان، شُکریہ۔ کَلہٕ ناوا چھِ یَپٲرۍ، أڑۍ تھاوان کیوٗٹ کٔمیٖنی، أڑۍ کیٛاہ تام برٛوکٕن گیمَر، کیٛاہ تام یار۔ اَسہِ زَن کَرو کٲنٛسہِ ہُنٛد ناو پِک، ییٚلہِ اَتہِ چھِ آسان نٔیی ناو، اَتہِ چھِنہٕ پَتہٕ، بہٕ چھُس نہٕ پَتہٕ پِکَے کَران۔ آپ کی کوئی گرل فرینڈ ہے برو؟ کشمیٖری بلاسٹر۔ او، ژےٚ کَرَے بہٕ وٕنی کال، ژےٚ کَرناوَتھ بہٕ وٕنی گرل فرینڈ، رُک ژٕ۔ بیٚیہِ ما لیٚچھِ کٲنٛسہِ کومٮ۪نٛٹ؟ بد دعا اس کو دیتے ہیں جو غلط انسان ہوتا ہے۔ بالکل صحیح۔ مےٚ چھِ کران کُس تام بد دعا یار۔ خبر مےٚ چھِنہٕ سمجھی یِوان سُہ کُس چھُ یار۔ دۄہَے دۄہَے اکھ اکھ برٛکھ لگان۔ سردی کتنی ہے کپوارہ میں؟ او تۭر آ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ گژھان یار، کِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ ہیلو، میری چینل کا نام لو، بروکن گیمر۔ گوٚکھا جگر خۄش؟ میں لڑکی ہوں برو۔ اچھا، کوٗر چھُکھ۔ مےٚ نہٕ پَے کینٛہہ۔ اَتہِ چھِنہٕ ناو، اَتہِ چھِ اَڑٮ۪ن آسان لیکھِتھ عمر، اَڑٮ۪ن کیٛاہ تام۔ اَتہِ ما چھِ لَگان پَتہ کُس چھُ کوٗر، کُس چھُ کوٚٹ۔ تعلیم کے بارے میں کچھ لائیو بناؤ۔ تعلیٖم بناو، بناو آرام سۭتۍ، مہ بَر ژٕ ٹٮ۪نشَن۔ It is okay بھیا۔ اچھا، ابھی بھی لائیو ہیں؟ کُس 20 مِنَٹ آ گٔے مےٚ لایِو سٹریٖم پٮ۪ٹھ، زیادٕ ٹایم آ گوٚو نہٕ، بیٚیہِ آ کَرو 5 مِنَٹ کَرو بیٚیہِ لایِو سٹریٖم۔ پَتہٕ ترٛاوٕ بہٕ نِندٕر، نا، نِندٕر ترٛاوٕ نہٕ بہٕ وۄنۍ، بہٕ چھُس شۄنٛگان 2 بَجے یار، آرام سۭتۍ۔ پَتہٕ کَرو أسۍ فیس بُکَس پٮ۪ٹھ لایِو سٹریٖم۔ تو اگر تَتھ پٮ۪ٹھ چھِ کانٛہہ یَژھان جُڑُن، تَتھ پٮ۪ٹھ تہِ ہیٚکِو تُہۍ جُڑِتھ، تَتھ چھِ کٲشُر بوے مےٚ ناو تَتھ پٮ۪ٹھ تہِ۔ Thank you بھائی، love you, love you too جِگر۔ ہاں کرو، اب میں نے کھانا بھی کھایا۔ اچھا، تۄہہِ کھیوٚو ییٖتِس کالَس بَتہٕ تہِ یار، تۄہہِ کھیوٚوٕ بَتہٕ، بہٕ اوسُس لایِو سٹریٖم پٮ۪ٹھ، ہاں؟ تۄہہِ ہا دِژوٕ نہٕ مگر 2 مِنَٹ تہِ کینٛہہ۔ ژےٚ چھُے نہٕ ذرا سیُن آمُت پَسنٛد کینٛہہ، مےٚ آو سَمٕجھ، سیُن چھُے نہٕ ژےٚ پَسنٛد آمُت کینٛہہ، تَوَے کھیوٚوُتھ ژےٚ جلدی بَتہٕ۔ بیٚیہِ ما لیٚچھِ کٲنٛسہِ کانٛہہ نِو، کانٛہہ کومٮ۪نٛٹ، بہٕ کَرٕ پِک۔ تو اکھ نفر چھِنہٕ لایِو سٹریٖم پٮ۪ٹھ کینٛہہ، اکھ زٕ، نۄم اَسہِ رِگیوٗلَر چھِ یِوان سانہِ لایِو سٹریٖم پٮ۪ٹھ، تِم چھِنہٕ کُنی یار، تِم چھِ شۄنٛگِتھ۔ You are so beautiful bro. یہِ چھُ وَنان، دیکھو ساحل رشید نے بھی بولا۔ نہ، وٕچھِو یارا، بہٕ چھُس یار ویٖڈیو بَناوان، پَتہٕ تقریٖباً کومٮ۪نٛٹَن ہَتو منٛز یِن مےٚ 10 کومٮ۪نٛٹ نَگیٹِو تہِ۔ پَتہٕ ما سونٛچہٕ بہٕ یار، بہٕ ما چھُس اوکُن بیٚہوان سَننہِ یار، کانٛہہ کَرِ مےٚ نَگیٹِو کومٮ۪نٛٹ، مطلب 10 کومٮ۪نٛٹ چھِ مےٚ یِوان، تِمو منٛز چھُ اَکھ یِوان نَگیٹِو، بہٕ ما سَنہٕ توکُن، تیٚلہِ کوٚر مےٚ کار یار۔ تو کومٮ۪نٛٹَن ہَتَن منٛز چھِ یِوان 10 کومٮ۪نٛٹ نَگیٹِو، توکُن چھُس نہٕ بہٕ سَنٲنی یار۔ تو اگر تُہۍ فیس بُکَس پٮ۪ٹھ وٕچھِو، پیجَس پٮ۪ٹھ، تَتہِ چھِ یِوان صرف نَگیٹِو کومٮ۪نٛٹ۔ تیٚلہِ کیٛاہ تَمیُک مطلب گوٚو یار، بہٕ ترٛاوٕ یوٗٹیوٗب، فیس بُک اَتی، بہٕ بَناو نہٕ ویٖڈیوے؟ بہٕ چھُس نہٕ اوکُن سَنٲنی۔ ندیش چھُ وَنان، آپ مجھے بولو ایک بات۔ ؤنِو حظ، زٕ بات وَنہٕ بہٕ، تُہۍ ؤنِو مےٚ کیٛاہ چھِ وَنان۔ میں مدثر کا بھائی ہوں کپوارہ سے۔ اچھا، مدثر کا بھائی، I don't know جِگر۔ بیٚیہِ ما لیوٚکھ؟ آپ کا لائیو ویڈیو کون کون دیکھ رہا ہے؟ مےٚ چھِنہٕ پَے یار، واریاہ چھِ وٕچھان، مےٚ چھےٚ پَے کُس کُس چھُ وٕچھان یار۔ اَکھ چھُ وٕچھان ذاکر ڈار، یہِ چھُنہ بۄنہٕ لیکھِتھ، بیٚیہِ چھِ وٕچھان ندیش، بیٚیہِ چھُ وٕچھان کُس تام ساحل رشیٖد، بیٚیہِ چھُ وٕچھان کیوٗٹ کمیٖنی کُس تام۔ شادی کب کرو گے برو؟ ژٕ کَتھ یار، مےٚ وَنان مےٚ لایِو سٹریٖم آسنَے گَرِکۍ وٕچھان یار، دَکناوَکھ یار۔ مےٚ چھُنہٕ خانٛدرٕے کَرُن، مےٚ دِتہٕ معٲفی۔ مےٚ چھِنہ گَرِ وَنان یار، توتہِ مذاق سۭتۍ منٛزٕ یار، نہ، ژےٚ ییٚلہِ خانٛدر کَرے، ژےٚ خٲطرٕ گارے أسۍ اَصٕل کوٗر۔ بہٕ چھُس تِمَن وَنان، مےٚ دِیِو معٲفی، مےٚ چھُنہٕ خانٛدرٕے کَرُن، بہٕ چھُس ٹھیٖک۔ وَنان، یہِ چھُکھ ژٕ وَنان یار، مےٚ چھُنہٕ سَمجھی یِوان، بہٕ چھُس سیوٚد وَنان یِتھ پٲٹھۍ یار، بہٕ کَرٕ نہٕ یہِ خانٛدر۔ یوٗٹیوٗب پہ آپ ایک دوسرے کو ٹکور کیوں کرتے ہو؟ بہٕ چھُس نہٕ بَناوان ایٚکچُؤلی، تِم گٔے اَسہِ اوترٕ تھوڑا کینٛہہ پانہٕ ؤنۍ کَنٹرٛوؤرسی فیس بُکَس پٮ۪ٹھ پانہٕ ؤنۍ، تو یِتھ پٲٹھۍ چھُس نہٕ بَناوان ویٖڈیو بَناوان کینٛہہ ٹکور وکور۔ ساحل رشید، اس کی I D hack کرنی پڑے گی۔ او بِلیا، او بِلیا، ژٕ لاگَتھ بہٕ کُنہِ جایہِ اَصٕل پٲٹھۍ۔ کیٛاہ چھُ ژےٚ ناو؟ ساحل رشید۔ وَنان، اس کی I D hack کرنی پڑے گی۔ اچھا۔ ہاں، بنایا تھا۔ اچھا، اچھا۔ مےٚ باسان، آز چھُس بہٕ زیادٕ سمارٹ گوٚمُت۔ تۄہہِ کیٛاہ باسان ییٚتہِ؟ آز وٕچھ نا مےٚ واریاہ ٹایمہٕ پَتہٕ پَنٕنۍ شِکَل یار۔ مےٚ باسان، بہٕ چھُس سمارٹ گوٚمُت۔ تۄہہِ کیٛاہ باسان؟ تُہۍ ؤنِو جلدی یار، پَزی چھُسا گوٚمُت؟ کِنہٕ مے چھِ باسان یار، کِنہٕ مےٚ چھِ کانٛہہ غلط فہمی؟ کرکٹ اپڈیٹ چھُ وَنان، السلام علیکم۔ وعلیکم السلام جِگر۔ مےٚ کٔژ مِنٹ گٔے لایِو سٹریٖم پٮ۪ٹھ؟ 24۔ مےٚ باسان، بہٕ کَرو لایِو سٹریٖم بنٛد۔ جلدی ؤنِو، بہٕ کَرا لایِو سٹریٖم بنٛد؟ جلدی آ، جلدی یار۔ بہٕ وٕچھِ کُس کُس یار، یُس وَنہِ نا آ لایِو سٹریٖم کَر بنٛد، سُہ چھُ مےٚ دُشمَن، یُس وَنہِ نا نہ، سُہ چھُ مےٚ دوست۔ ژٕ گوٚوُکھ أمیٖر۔ سُہ کیٛاہ گوٚو؟ ژٕ گوٚوُکھ أمیٖر؟ مےٚ آو نہٕ سَمجھی۔ I miss you Kashmir. 9:30 تک رکھو کنٹِنیوٗ لایِو سٹریٖم۔ نہ جِگر، مےٚ چھِ ایٚکچُؤلی پیجَس پٮ۪ٹھ لایِو یُن، تَوَے فیس بُک پیجَس پٮ۪ٹھ، تَوَے نَتہٕ کَرٕ بہٕ واریاہَس ٹایمَس یَتھ پٮ۪ٹھ لایِو۔ نہیں بند مت کرو۔ اچھا، نِدیش چھُ مےٚ یار، یہِ چھُنہٕ مےٚ دُشمَن کینٛہہ، أمۍ ووٚن لایِو مت بند کرو۔ ساحل چھُ وَنان، نہیں سچ بول رہا ہوں۔ اچھا، سچ بول رہا ہوں۔ یہِ چھُ وَنان، بہٕ کَرٕ چٲنۍ I D hack. اچھا، اچھا۔ ژےٚ چھُکھ نہٕ زِرا زٕہٕنۍ بنٛد روٗزمُت، ژےٚ چھُے زِرا یار دُنیاہُک ہواے وٕچھمُت وٕنہِ، ہا؟ بہٕ ہسا گِنٛدان وَنان ناراض گژھکھ۔ کشمیر کب، کٔمۍ تام لیکھے یہِ، بھائی، یِم کمنٹ مہ کر ژٕ ییٚتَتھ فی الحال کِہیٖنۍ۔ ایف بی پے کرو۔ اچھا، کشمیٖری بلاسٹر، مےٚ چھِ فیس بُک پیجَس پٮ۪ٹھ کَرُن، مگر مےٚ چھُ کَرُن بیٚکِس أکِس سۭتۍ آز۔ طاہر بھایَس سۭتۍ چھِ مےٚ کَرٕنۍ آز لایِو سٹریٖم۔ تٔمۍ ووٚن آز واریاہ ٹایمہٕ پَتہٕ ژٕ یہِ لایِو مےٚ سۭتۍ کُنُے زوٚنُے یار۔ راتھ اوسُکھ لایِو سٹریٖم پٮ۪ٹھ یار، مےٚ اوس کُس تام کَران ٲدۍ کُس تام میسیج تہِ، ووٚنُن کشمیٖری بلاسٹرَس سۭتۍ اوس کَران راتھ ژٕ لایِو۔ مےٚ دوٚپمَس نہ، ووٚنُن تیٚلہِ کُس اوس؟ مےٚ دوٚپمَس مےٚ چھِنہٕ پَے کینٛہہ۔ خبر سُہ کُس اوس میسیج کَران، سُہ اوس چونُے کُس تام۔ تو سٲری ترٛٲیِو وۄنۍ نِندٕر۔ اگر کانٛہہ یژھان چھِ بیٚیہِ سٲنۍ لایِو سٹریٖم جویِن کَرٕنۍ، سُہ ہیٚکہِ کٔرِتھ فیس بُک پیجَس پٮ۪ٹھ۔ تَتھ چھُ ناو کٲشُر بوے، تو تَتھ پٮ۪ٹھ چھِ اَسہِ سیوٚد کَران لایِو سٹریٖم جویِن آپشن، جویِن آپشن۔ بس باقی ساروین میانہِ طرفہٕ لَو۔ میری I D hack کرو۔ کشمیٖری بلاسٹر، یہِ سمجھاوُن یار، یہِ سمجھاونو۔ تو ساروین میانہِ طرفہٕ خدا حافظ۔ ترٛٲیِو نِندٕر۔